وعليكم السلام ورحمة الله. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده. قال الله تعالى وتبارك في القرآن العظيم: أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. الذين آتيناهم الكتاب يتلونه حق تلاوته أولئك يؤمنون به ومن يكفر به فأولئك هم الخاسرون. اگر تۄہہِ بہٕ سوال کرہو، تۄہہِ چھُوا قرآن مجیدس پٮ۪ٹھ ایمان؟ تُہُنٛد جواب کیٛاہ آسہِ؟ بے شک۔ اللہ تعالیٰ چھُ قرآن پاکس منٛز فرماوان، الذين آتيناهم الكتاب، یِمن لُکن مےٚ کِتاب دِژ، يتلونه حق تلاوته، تِم چھِ امِچ تلاوت کران، امِچ تلاوت کٔرِتھ امیُک حق نکھٕ والان، یا یُس زن حقِ تلاوت چھُ، تمہِ حساب چھِ تلاوت تِم کران۔ أولئك يؤمنون به، تِمنٕے چھُ اتھ پٮ۪ٹھ ایمان۔ ومن يكفر به، یُس اتھ سۭتۍ وۄنۍ کُفُر کرِ، فأولئك هم الخاسرون، تِم لُکھ چھِ یِمن ہٕنٛدِ خٲطرٕ خسارٕ چھُ۔ گوٚو، دۄیہِ قٕسمٕچ کیٹگری چھِ، زٕ کیٹگری چھِ۔ اکھ گوٚو تِم یِمن قرآن پاکس پٮ۪ٹھ ایمان چھُ، بیٛاکھ گوٚو یِمن نہٕ اتھ سۭتۍ ایمان چھُ، ایمان چھُ ضد چھُ وۄنۍ کُفُر چھُ۔ گوٚو، اکھ جماعت چھِ سۄ یِمن ایمان بالقرآن چھُ، بیٛاکھ جماعت چھِ سۄ یِمن نہٕ قرآنس پٮ۪ٹھ ایمان چھُ۔ یتھ جماعتس قرآنس پٮ۪ٹھ ایمان چھُ، تِہنٛدِ خٲطرٕ چھُ قرآنٕچ سفٲرِش آخرتس منٛز، چھےٚ نا؟ أسۍ چھِ حدیث مبارک پران، القرآن حجة لك أبدا۔ قرآن پاک یہِ آسہِ تۄہہِ حجت، تۄہہِ تُہنٛدِس حقس منٛز، یہِ آسہِ تۄہہِ خلاف۔ زٕے چیٖز چھِ قرآن پاکس۔ اکھ چھُ حجة لك، تُہنٛدِ خٲطرٕ حجت۔ دوٚیِم کیس چھُ حجة عليك۔ اللہ تعالیٰ سُنٛد کلام یُس چھُ، زٕے چیٖز گٔے، یا آسہِ یہِ حجة لك، تُہنٛدِس حقس منٛز سُفٲرِش، حجة عليك، یا آسہِ یہِ تۄہہِ خلاف اَمِچ شکایت۔ مےٚ ووٚن تۄہہِ، تۄہہِ چھا قرآنس پٮ۪ٹھ ایمان؟ تۄہہِ دَپو، اللہ تعالیٰ چھُ وَنان، یِمن لُکن مےٚ قرآن دیُت تہٕ تِم چھِ اَمِچ تلاوت کران، حق نکھٕ والان، تِمنٕے چھُ اَتھ پٮ۪ٹھ ایمان۔ اَتہِ چھُ تران فِکرِ زٕ چیٖز چھِ، تہٕ تِم دۄنوَے چھِ، کیٛاہ چھِ اَتھ وَنان، تِمن چھِ مطابقت۔ یِتھ پٲٹھۍ أسۍ مطابقت ٲسۍ پَران، اکھ آسہِ معرفہ، بیٛاکھ تہِ آسہِ معرفہ، اکھ آسہِ نکرہ، بیٛاکھ تہِ آسہِ نکرہ۔ تِتھَے پٲٹھۍ چھُ، اگر بہٕ تۄہہِ سوال کرٕ، مےٚ ووٚن تۄہہِ، Do you believe Quran? تُہۍ چھِوا قرآنس پٮ۪ٹھ ایمان؟ زٕے جواب ہیٚکن ٲسِتھ، ہیٚکن نا؟ یا آسہِ یس، یا آسہِ نو۔ دوٚیِم کرو بہٕ تۄہہِ سوال، Do you recite Quran? تُہۍ چھِوا قرآن پران، تلاوت کران کِنہٕ؟ اتھ تہِ کیٛاہ چھِ؟ زٕے آسہِ، یا اوا۔ مگر یِمن دۄن کیٛاہ چھِ؟ یِمن چھِ مطابقت۔ یہِ بِلیٖو یُس ایمان چھُ نا، یتھ تھاوٕ بہٕ لیکھنہٕ۔ یہِ بہٕ ییٚتٮ۪ن لیکھٕ نا، تی یی کتہِ؟ یہِ بہٕ ییٚتٮ۪ن لیکھٕ نا، تُہۍ چھِوا قرآنٕچ تلاوت کران؟ اتھ چھُ یس یا۔ تۄہہِ چھا قرآنس پٮ۪ٹھ ایمان؟ اتھ چھُ یس یا۔ یُس یہِ دعویٰ، یہِ چھُ دعویٰ۔ تۄہہِ چھا قرآنس پٮ۪ٹھ ایمان؟ یہِ کیٛاہ چھُ؟ یہِ چھُ دعویٰ۔ تُہۍ کٔرِو دعویٰ، اوا یا۔ یہِ چھُ پریکٹیکل۔ یہِ چھُ ایویڈنس، ثبوت۔ ہاں، یہِ ییٚتہِ آسہِ، تی آسہِ۔ اگر یتھ تُہُنٛد جواب چھُ اوا، تیٚلہِ چھُ یتھ تہِ لیکھُن۔ تُہۍ چھِوا تلاوت قرآنٕچ کران ڈیلی؟ اگر تُہۍ دٔپِو اوا، بہٕ لیکھٕ یتھ تہِ یس۔ کران چھا؟ اگر نہٕ کران چھِ، تیٚلہِ کتھ منٛز چھِ یِوان؟ تی چھُ اللہ تعالیٰ ونان، أولئك يؤمنون به۔ یِم تلاوت چھِنہ کران، حق کیٛاہ چھُ تلاوتُک؟ یہِ چھِنہ کتابِ ہدایت، زندگی گُزارنٕچ کتاب۔ زندگی چھِنہٕ دۄہے گُزارٕنۍ، اَمیُک مطلب گوٚو قرآن تہِ چھُ پرُن۔ بیٛاکھ گوٚو کُنہِ ساتہٕ گژھِ اِنسانَس کانٛہہ مجبوٗری، ہیٚکہِ نہٕ کُنہِ ساتہٕ پٔرِتھ، مگر اَصٕل چھُ یہِ ہمیشہِ پَرُن۔ اگر تُہۍ دۄہَے چھِو قرآن پَران، تَمیُک مطلب گوٚو تۄہہِ چھُو اَتھ پٮ۪ٹھ ایٖمان۔ یی چھُ وَنان۔ أولئك يؤمنون به، یِمنٕے چھُ اَتھ پٮ۪ٹھ۔ أسۍ چھا دۄہَے کران تِلاوت قرآنٕچ؟ تیٚلہِ چھِ أسۍ یَتھ منٛز پٔزۍ۔ تیٚلہِ چھُ اَسہِ دعویٰ، تیٚلہِ چھُ اَسہِ ایٖمان کَتھ پٮ۪ٹھ؟ اگر نہٕ کرنٕے چھِ، تیٚلہِ چھُ بیٚیہِ سایڈٕ چھُ پَتہٕ بدلہٕ۔ اگر وۄنۍ یَس چھُ، اگر أسۍ ایٖمان چھُ کَتھ پٮ۪ٹھ؟ قرآنَس پٮ۪ٹھ، تیٚلہِ چھُ یہِ حجة لك، تیٚلہِ چھُ یہِ تُہٕنٛدِس حقَس منٛز سفٲرِش۔ اگر تۄہہِ جواب چھُ نہ، أسۍ چھِنہٕ کران تِلاوت، تیٚلہِ کیٛاہ ہیٚکہِ ٲسِتھ؟ زٕے چھِ، یَتھ چھُ ہمیشہِ سون جواب یِہوٚے آسان۔ اگر أسۍ قرآن تِلاوت کرو ہمیشہِ، یہِ دِیا سٲنِس حقس منٛز کِنہٕ اَسہِ خلاف؟ سٲنِس حقس منٛز۔ اگر نہٕ أسۍ قرآنٕچ تِلاوت کرو، یہِ حق وولُے نہٕ نکھٕ، یہِ دِیا سٲنِس حقس منٛز کِنہٕ اَسہِ خلاف؟ دی نا؟ گوٚو یہِ چھُ بُنیٲدی طور چھُ أتھۍ پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ يتلونه حق تلاوته، یِم چھِ کران اَمِچ۔ یِمو نہٕ وۄنۍ کوٚرُے یہِ، تِمنٕے چھُ وَنان اللہ تعالیٰ، یِمن چھُنہٕ تیٚلہِ اَتھ پٮ۪ٹھ ایٖمان۔ ومن يكفر به فأولئك هم الخاسرون۔ یِم نہٕ یہِ حقِ تِلاوت نکھٕ والن یا یِمن نہٕ اَتھ پٮ۪ٹھ ایٖمان چھُ، ایٖمان کیٛاہ گوٚو وۄنۍ؟ یِمو تِلاوت کٔر، تِمنٕے چھُ ایٖمان، یہِ چھُ اللہ تعالیٰ وَنان۔ اَمہِ پَتہٕ یِمن نہٕ وۄنۍ چھُیی، تِمن چھُ وَنان هم الخاسرون۔ تِم کیٛاہ گٔے؟ گاٹس منٛز کٕم چھِ؟ نہ پَرن وٲلۍ چھِ۔ قرآن پَرُن چھُنہٕ، أسۍ چھِ دَپان، اَسہِ چھُنہٕ ٹایمٕے اَمہِ خٲطرٕ یِوان۔ اِنسان چھُ ٹایم کَڑان کَمہِ موٗجوٗب؟ مَنیج کَران ٹایم کَمہِ موٗجوٗب؟ ترقی خٲطرٕ، فٲیدٕ خٲطرٕ چھُ ٹایم أسۍ کَڑان۔ یُس تہِ أسۍ ٹایم چھِنہ سپینڈ کَران کَمہِ موٗجوٗب؟ فٲیدٕ حٲصِل کَرنہٕ۔ اللہ تعالیٰ چھُ دَپان، ییٚلہِ تُہۍ قرآن خٲطرٕ ٹایم کٔڑِو، تیٚلہِ کیٛاہ چھُو؟ تیٚلہِ چھُ کھسان۔ ایٖمان گوٚو یِہوٚے، یہِ گژھِ گۄڈٕ دِلَس منٛز بَسُن، یہِ چھُ پوٚز۔ اگر بہٕ قرآن پَرنہٕ خٲطرٕ ٹایم کَڑٕ، تَمہِ سۭتۍ بَچہٕ بہٕ کھسارٕ نِش۔ اگر مےٚ قرآن نِش بُتھ پھیوٗر، اَمہِ خٲطرٕ ٹایم کوٚڑمُے نہٕ، اَمیُک مطلب گوٚو بہٕ چھُس کُکُن لَوان۔ تیٚلہِ چھُ اِنسان، اللہ تعالیٰ بَچٲیِن، کھسارَس کُن۔ أسۍ چھِ قرآنَس منٛزٕے یِوان، اَصٕل چھےٚ سٲنۍ کوٗشِش یِہوٚے۔ اَسہِ یُس پوٚر نا، کیٛاہ چھِ اَتھ وَنان، قرآن پَرُن، قرآن ہیٚچھُن، يتدارسونه، اَتھ منٛز آسہِ یِم درس دِوان، درس و تدریٖس۔ مقصد کیٛاہ چھُ سون اَتھ منٛز؟ سون مقصد چھُ اَتھ منٛز یِہوٚے، اَمہِ پَتہٕ لاگو أسۍ اِنشاء اللہ قرآن پَرُن، تفسیٖر پَرُن۔ ییٚلہِ أسۍ تفسیٖر پَرو نا، أسۍ ٲسۍ کُنہِ ساتہٕ ژور آیتہٕ، پانٛژھ آیتہٕ تہِ پَران، أسۍ چھِنہ وَنان تفسیٖر تہٕ بوزان۔ نہ، بیٛاکھ گوٚو، ییٚمہِ ساتہٕ أسۍ پَرُن وۄنۍ نوٚو اِنشاء اللہ لاگو، تہٕ أسۍ چھِ تَمہِ ساتہٕ وٕچھان، أسۍ آسو أکِس أکِس آیتَس وٕچھان، یِم سٲری چیٖز یِم اَسہِ پٔرۍمٕتۍ چھِ، یِمو سۭتۍ آسہِ اَسہِ یِوان پَتہٕ اَصٕل سَمٕجھ سۄ۔ گوٚو نا، اَسہِ چھُ غرض سُے یَتھ منٛز۔ اَمہِ پَتہٕ گوٚو، أسۍ چھِ قرآن ہیٚچھنَس منٛزٕے۔ اَکھ گوٚو خيركم من تعلم القرآن، اَکھ گوٚو قرآن ہیٚچھُن، پَرُن تہٕ پَرناوُن، بیٛاکھ گوٚو ہیٚچھُن تہٕ ہیٚچھناوُن۔ بہتر کٕم چھِ؟ ہیٚچھن۔ یہِ ہیٚچھُن یہِ چھُنہ، یہِ چھُ زیادَے تھٔز کالٹی اَمِچ۔ پَتہٕ چھُ إنما الأعمال، نیتَس پٮ۪ٹھ دارمدار۔ پَرناوَن وٲلِس کِژھ آسہِ، پَرَن وٲلِس کِژھ آسہِ، تٔتھۍ پٮ۪ٹھ چھُ اللہ تعالیٰ دِوان پَتہٕ، چھُنہ؟ تہٕ یوٚتَن تام یہِ اَسہِ پوٚر، مرکب ناقصٕکۍ پٔرۍ اَسہِ ترٛےٚ قٕسٕم، پٔرۍ نا؟ گۄڈٕنیُک کیٛاہ پوٚر؟ مرکب اشاری۔ سُہ چھُ اَسہِ تَگان اِنشاء اللہ۔ اسمِ اشارہ، بیٚیہِ چھُ آسان مشار الیہ۔ مشار الیہ گوٚو یَتھ کُن أسۍ اشارٕ کَرو۔ اسمِ اشارہ گوٚو ییٚمہِ اسمہِ سۭتۍ پَتہٕ تَتھ اشارٕ۔ سُہ اسم ہیٚکہِ ٲسِتھ نزدیٖک خٲطرٕ یا دوٗرِ خٲطرٕ۔ اسمِ اشارہ للقریب، اسمِ اشارہ للبعید۔ پوٚر نا؟ تَمہِ پَتہٕ پوٚر اَسہِ دوٚیِم تہِ مرکب ناقصُک دوٚیِم قٕسٕم، مرکب توصیفی۔ تَتھ منٛز پوٚر اَسہِ کانٛہہ چیٖز تہٕ تَمیُک صفت، کانٛہہ اسم تہٕ بیٚیہِ تَمیُک صفت۔ ییٚمہِ سُنٛد صفت أسۍ وَنو، سُہ گوٚو موصوف۔ تہٕ یُس یہِ صفت وَنو، سُہ گوٚو صفتٕے۔ گوٚو صفت تہٕ بیٚیہِ چھُ آسان ییٚمہِ سُنٛد وَنو، موصوف۔ اَتھ کمبِنیشنَس چھِ وَنان مرکب توصیفی۔ تہٕ یِم زٕ ییٚمہِ ساتہٕ اَسہِ وٕچھ، اَسہِ ووٚن، یِمن چھِ مطابقت کتھ منٛز آسان؟ ژورن چیٖزن منٛز۔ کٕمن ژورن چیٖزن منٛز؟ جنسس اندر، عدد، اعراب تہٕ وسعت۔ ژورؤنی چیٖزن منٛز۔ اگر اکھ آسہِ واحد، بیٛاکھ تہِ چھُ آسان واحدٕے۔ اگر اَسہِ موصوف اوس مذکر، صفت تہِ اَنو تَمیُک مذکر۔ اگر مؤنث اوس، تہٕ ہُہ تہِ اَنوس۔ یِمن چھِ آسان مطابقت۔ پٔرۍ نا یِمے اَسہِ؟ تہٕ ترٛیٚیِم پوٚر اَسہِ راتھ اَتھ منٛز وۄنۍ مرکب اضافی۔ مرکب اضافی کیٛاہ گوٚو؟ سُہ مرکب یَتھ منٛز مضاف تہٕ مضاف الیہ آسہِ۔ کانٛہہ چیٖز تہٕ بیٚیہِ یَتھ کُن تٔمِس کٲنٛسہِ کُن اضافت کرو۔ ییٚمِس کُن نسبت کرہوس، ییٚمِس کُن اضافت کرہوس، سُہ گوٚو مضاف الیہ۔ تہٕ اَتھ چیٖزَس چھِ وَنان أسۍ مضاف۔ اَسہِ وۄنۍ مثال، کیٛاہ ووٚن اَسہِ گۄڈٕنیُک؟ اَسہِ ووٚن زید کی کتاب۔ یۄس یہِ زید کی کتاب اَسہِ ووٚن، اَکھ چھُ یَتھ منٛز زید، بیٚیہِ چھِ یَتھ منٛز کتاب۔ کتاب چھِ کٔمۍ سٕنٛز؟ زیدٕنۍ۔ گوٚو یۄس یہِ کتاب چھِ، یہِ ووٚن اَسہِ یِہوٚے گٔے مضاف۔ ییٚمۍ سٕنٛز یہِ چھِ وۄنۍ، سُہ گوٚو مضاف الیہ۔ سُہ کُس چھُ؟ پتہٕ ووٚن اَسہِ، یِم زن یِم مضاف تہٕ مضاف الیہ چھُ آسان، یِمن چھنہٕ ہُمن دۄن ہٕنٛدۍ پٲٹھۍ وۄنۍ ییٚتہِ اَسہِ مطابقت ژورن چیٖزن منٛز، مگر یِمن چھِ پنٕنۍ پنٕنۍ رول آسان۔ مضاف یُس چھُ، یہِ چھُ کِتاب۔ مضافس چھِ آسان کٔژ رول پٔرۍ اَسہِ ییٚمہِ خٲطرٕ؟ مضاف خٲطرٕ پٔرۍ اَسہِ ترٛےٚ رول۔ گۄڈٕنیُک کیٛاہ پوٚر؟ مضافس پٮ۪ٹھ چھُ الف لام یِوان زٕ، گۄڈٕنیُک۔ دوٚیِم، مضافس پٮ۪ٹھ چھَنہٕ تنویٖن تہِ آسان زٕ۔ اَمیُک مطلب گوٚو، کِتابہِ ٲسۍ أسۍ وَنان عربیَس منٛز کِتابُن، ٲسۍ نا وَنان؟ کِتابُن یۄس چھُ، اَتھ کیٛاہ چھُ؟ اَتھ چھُ تنویٖن، زٕ پیش۔ تنویٖن یی نہٕ اَتھ زٕہٕنۍ، اَمیُک مطلب گوٚو، اَتھ یی نہٕ زٕ پیش زٕہٕنۍ، اَتھ یی تیٚلہِ اَکُے پیش۔ دوٚیِم ووٚن اَسہِ، یۄس یہِ کِتاب چھِ، أسۍ چھِ کُنہِ جایہِ وٕچھ اَسہِ الکِتاب تہِ، وٕچھ نا، ذالک الکتاب لا ریب فیہ، تَتہِ اوس نا الکِتاب۔ مگر ییٚمہِ ساتہٕ یہِ بہٕ مضاف اَنَن، کٲنٛسہِ کُن اضافت کَرَس، تَمہِ ساتہٕ یی نہٕ مےٚ ییٚتہِ الف لام تہِ۔ یِم پٔرۍ اَسہِ زٕ چیٖز، نہ آسہِ اَتھ تنویٖنٕے زانٛہہ، نہ آسہِ اَتھ الف لامٕے زانٛہہ۔ تہٕ ترٛیٚیِم تہِ ووٚن اَسہِ۔ اگر یہِ گوٚو، یُس یہِ، کیٛاہ چھِ اَتھ وَنان، مضاف چھُ، چیٖز چھُ، یہِ آسہِ کُنہِ ساتہٕ اَکوے تہِ آسہِ نا، کُنہِ ساتہٕ آسن یِم زٕ ژور چیٖز تہِ آسن أکسٕے نٕے، کُنہِ ساتہٕ آسن زٕ چیٖز تہِ، دۄن چھِ أسۍ وَنان تثنیہ، کُنہِ ساتہٕ ہیٚکہِ ٲسِتھ جمع تہِ۔ اگر یہِ، پَتہٕ چھُ اَسہِ پوٚرمُت جمعس چھِ زٕ قٕسٕم اَسہِ، جمع سالم تہٕ جمع مُکسر۔ اگر یہِ مضاف یُس چیٖز اوس، اگر یِم زٕ ٲسۍ، اگر یہِ تثنیہ اوس، اَسہِ چھُ تثنیہس منٛز پوٚرمُت، تَتھ چھُ آسان پٔتۍ کِنۍ الف تہٕ نوٗن زیٖر یہِ۔ یُس یہِ نوٗن چھُ آسان تثنیہس منٛز، چھُنہ پرٛٮ۪تھ کُنہِ تثنیہس، یُس تہِ تثنیہ آسہِ، تَتھ آسہِ نوٗن پٔتۍ کِنۍ۔ اَتھ ٲس نہٕ تنویٖنٕے کینٛہہ، أسۍ ٲسۍ ترٛٲیِتھ ژھٕنہو۔ اَتہِ کیٛاہ چھِ أسۍ ترٛٲیِتھ ژھٕنان؟ کَتھ کَتھ چھُ نوٗن ژھٕنان ترٛٲیِتھ؟ اَکھ تثنیہ، مُذکر ٲسۍتن یا بیٚیہِ کَتھ؟ جمع سالم مُذکر ییٚلہِ آسہِ، مُذکرس چھُ آسان، مثال مُسلِمس چھُ مُسلِموٗنَ، چھُنہ سُہ اوٗنَ پٔتۍ کِنۍ، اَتھ تہِ چھُ نوٗن پٔتۍ کِنۍ آسان۔ دۄن چھُنہ نوٗن یِوان، یِم نوٗن چھِ أسۍ ژھٕنان تَمہِ ساتہٕ ترٛٲیِتھ۔ یہِ چھُ ترٛیٚیِم کنڈِشن کَمہِ خٲطرٕ اَسہِ؟ مُضاف خٲطرٕ۔ مُضاف اِلیہ یُس چھُ، تَمہِ خٲطرٕ وٕچھ اَسہِ اَکٕے کنڈِشن تہِ۔ مُضاف چھُ آسان ہمیشہِ مجروٗر۔ نہ آسہِ سُہ مرفوع، نہ آسہِ سُہ منصوٗب، نہ آسہِ تَتھ پیش، نہ آسہِ تَتھ زبر، تَتھ چھُ آسان زیر۔ وۄنۍ گوٚو، اگر کانٛہہ علت ٲس، اگر کانٛہہ ریٖزن اوس، مثال، اَسہِ وٕچھ راتھ پَتہٕ، اَسہِ اوٚن یُس یہِ مُضاف اِلیہ چھُنہ، ییٚمۍ سُنٛد یہِ آسہِ چیٖز، اَسہِ دوٚپ ییٚتٮ۪ن زید کی کتاب، پَتہٕ ووٚن مےٚ تۄہہِ عمر کی کتاب۔ ییٚتٮ۪ن لیٚچھا مےٚ کِتابُ زیدٍ، لیٚچھام نا؟ کِتابُ، یَتھ ما چھُ تنویٖن؟ تہٕ نہ چھُس الف لام۔ یُس یہِ زید چھُ، یَتھ چھِ تنویٖن۔ کیٛازِ ییٚتہِ چھُ مُضاف اِلیہ، اَتھ ہیٚکہِ تنویٖن تہِ یِتھ، اَتھ ہیٚکہِ الف لام تہِ۔ تنویٖن نہ یُن، الف لام نہ یُن، یہِ کَمہِ خٲطرٕ چھُ اَسہِ ضروٗری؟ مُضاف خٲطرٕ، چیٖزٕ خٲطرٕ۔ یہِ لیوٚکھ مےٚ کِتابُ زیدٍ، یہِ آوا مجروٗر؟ یِہوٚے ووٚن اَسہِ، یَتھ چھُ اَکوے شرط سُے، یہِ گژھِ یُن مجروٗر، زیر یا زٕ زیر۔ مگر ییٚتٮ۪ن ییٚلہِ أسۍ یوٚتَن وٲتۍ، ییٚتٮ۪ن کُس چھُ اَسہِ وٕنکٮ۪ن وۄنۍ مُضاف اِلیہ؟ عمر۔ عمر، أمۍ سُنٛدُے چھُنہ چیٖز۔ ییٚمہِ ساتہٕ بہٕ یہِ لیکھٕ کِتابُ، یَتھ نہ ہٮ۪کو یَتھ تنویٖن ترٛٲوِتھ، کیٛازِ تنویٖن چھُنہٕ یہِ رَٹنٕے۔ تنویٖن چھِنہٕ یَتھ آسان۔ نہ ہٮ۪کو یَتھ زیر تہِ تھٲوِتھ، کیٛازِ غیر منصرف چھُنہ عمر، تَتھ یی نہٕ زیر، تَتھ چھُنہٕ زبر۔ نَتہٕ یی ہا یَتھ دُزیرٕے یِتھ پٲٹھۍ ییٚتٮ۪ن آیَس۔ آ، اگر وۄنۍ الف لام اوسُس، تیٚلہِ تہِ چھِ اَسہِ پَیی الف لام یَتھ تہِ پیوٚو، تَتھ چھِ تنویٖن ژھٮ۪نان۔ مثال، مُسلمان چھُ اَکھ، بہٕ دَپہٕ، مُسلمان سٕنٛز کِتاب، بہٕ کیٛاہ وَنہٕ؟ کِتاب مُسلِمِن تی، کِتاب المُسلِمِ۔ عام چھِ زیادٕ أسۍ کَران استعمال یِہوٚے الف لام سۭتی۔ اسمِ علم چھُ، تِمن چھُ نیوٗنٕے، یہِ چھِ پَیی اَسہِ۔ ہاں؟ اگر ہُہ تہِ لیکھو کِتابُ مُسلِمِن، تہِ چھُ کنسٹرکشن صحیح۔ تہٕ زیادٕ پَہَن چھُ آسان قرآن منٛز تہِ یِتھَے پٲٹھۍ۔ أسۍ ہٮ۪کو نہٕ یَتھ مُضاف اِلیہ ترٛٲیِتھ الف لام۔ اَتھ منٛز چھُ پابندی اَسہِ۔ أسۍ چھِ ترٛاوان آسان۔ کِتابُ المُسلِم، ییٚتٮ۪ن آیہِ تنویٖن آیہِ نا؟ ییٚتٮ۪ن آیہِ نہٕ کینٛہہ، کیٛازِ؟ ییٚتہِ تھاو نا الف لام، یہِ تہِ چھُ اَسہِ پَیی، الف لام آو تہٕ تنویٖن آسہِ نہٕ، مگر مجروٗر چھُ تیٚلہِ تہِ، چھُنا؟ ییٚتٮ۪ن اوس نہٕ مجروٗر تہِ یہِ کینٛہہ، کیٛازِ؟ غیر منصرف چھُنہٕ زیر رَٹان۔ مجروٗر چھُ یہِ، حالتِ جرس منٛز چھُ یہِ، مگر اَتھ چھِ حالتِ جرس منٛز تہِ زبرٕے یِوان۔ ییٚتٮ۪ن گژھِ نہٕ کٲنٛسہِ باسُن، أسۍ ٲسۍ پَران مُضاف اِلیہ یُس اوس، سُہ آسہِ مجروٗر۔ أسۍ دَپو، ییٚتٮ۪ن تہِ چھُ یہِ مجروٗر، مگر مجروٗر حالتس منٛز چھُنہٕ یہِ زیر رَٹان، اَتھ چھُ پٮ۪وان زبرٕے ترٛاوُن۔ ییٚمہِ ساتہٕ أسۍ غیر منصرف پٲٹھۍ اَسہِ پوٚر عثمانُ، عثمانَ، عثمانَ، زیر نہٕ کینٛہہ۔ عمرُ، عمرَ، عمرَ۔ طلحۃُ، طلحةَ، طلحةَ، زیر نہٕ، کیٛازِ غیر منصرف یُس چھُ آسان، تَتھ چھَنہٕ زیر یِوان۔ وۄنۍ زَن وَنہٕ بہٕ تۄہہِ یِتھٕے پٲٹھۍ، بیٚیہِ زٕ ژور ؤنِو تُہۍ۔ اللہ کی کتاب۔ اُردوَس منٛز چھُ آسان کا، کی، کے، یِمن چھُنہٕ آسان۔ یہِ چھُ، أسۍ کِتھ پٲٹھۍ پرٛزناوو؟ کا، کی، کے چھُ آسان یِمن منٛزٕ یِمن دۄن، تہٕ اَسہِ چھُ باسان یہِ چھُ مضاف مضاف الیہ۔ اِنگلِشَس منٛز چھُ آسان آ، یا چھُ ایپوسٹرافی آسان، ہہ، یا چھُ آسان آ۔ بُک آف زید۔ اَہَن آ منٛزَس، اَسہِ باسیو یہِ گوٚو۔ ییٚتہِ کِتھ پٲٹھۍ چھُ آسان؟ یُس أسۍ مرکب اضافی چھِنہ پَران، اَتہِ یُس یہِ کا، کی، کے، یِم وٕچھ اَسہِ منٛزَس، اَسہِ گٔے زٕے وٲڈ۔ ییٚتہِ اوس زید کی کتاب، کٔژ ٲسۍ یِم؟ ترٛےٚ۔ مگر مےٚ لیوٚکھ ییٚمیُک تہٕ ییٚمیُک، یہِ لیوٚکھ مےٚ ییٚمیُک۔ یہِ آو پانَے اَسہِ کِتھ پٲٹھۍ؟ یۄس کمبِنیشن گٔے مضافٕچ تہٕ مضاف الیہٕچ، تَمہِ درٛاو معنی کَمیُک؟ کی یُک تہِ پانہٕ۔ وۄنۍ ووٚن مےٚ تۄہہِ یِتھٕے پٲٹھۍ اللہ کی کتاب۔ اکھ چھِ کِتاب، بیٚیہِ چھُ یہِ کٔمۍ سٕنٛز؟ چھِ اللہ تعالیٰ سٕنٛز۔ گٔے نا اللہ کی کتاب؟ اَتھ کیٛاہ وَنو؟ کتاب اللہ۔ چھِنہ وَنان یہِ؟ کتاب اللہ۔ اللہ تعالیٰ سُنٛد کلام۔ کلام اللہ۔ چھُنہ؟ کلام اللہ۔ اللہ تعالیٰ سُنٛد بندٕ۔ عبداللہ۔ عبداللہ۔ رحمان سُنٛد بندٕ۔ عبدالرحمان۔ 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 اللہ تعالیٰ سٕنٛدۍ صفٲتی ناو چھِ، یہِ چھِ اِنسانَس تھاوان، پَتہٕ چھُ عبدُل وَنان سۭتۍ، عبدالصمد، عبدالقیوم۔ معنی گوٚو یِہوٚے، اَمی حِسابہٕ۔ یِتھ پٲٹھۍ یَتھ چھُ عبدالرحمان، یہِ کیٛاہ گوٚو؟ رحمان سُنٛد۔ اللہ تعالیٰ سُنٛد گَرٕ چھُ، تَتھ کیٛاہ وَنو؟ بیت اللہ۔ وَنوس نا؟ بیت اللہ۔ بیتُ آو نا مرفوع؟ اچھا، بیت اللہ، اللہ کیٛاہ آو؟ مجروٗر۔ وۄنۍ وَنہٕ بہٕ، مومن کی معراج، مومن سُنٛد معراج۔ معراج المؤمن۔ معراج معراج المؤمن۔ وَنو نا؟ مومن سُنٛد۔ بہٕ وَنہٕ تۄہہِ دین کا ستون۔ پِلر، اَسہِ وَنان عماد۔ کیٛاہ چھِ وَنان؟ وۄنۍ کیٛاہ وَنو؟ عماد۔ معراج۔ عماد۔ عماد گوٚو پِلر، ہاں؟ عماد الدین یی نا؟ عماد اوس مضاف، ہاں؟ یہِ اوس نا عماد؟ وۄنۍ ییٚلہِ یہِ بطورِ مضاف اوٚن مےٚ، اَتھ منٛز چھُ تنویٖن یِونٕے۔ عماد الدین، ہاں؟ یَتھ کیٛاہ زبر زیر کِنہٕ پیش؟ زیر۔ کیٛازِ یہِ چھُنا مضاف الیہ؟ عماد الدین۔ دیٖنُک پِلر، ہاں؟ معراج المؤمن کیٛاہ گوٚو؟ مومن سُنٛد معراج۔ عماد الدین کیٛاہ گوٚو؟ دیٖنُک۔ یہِ چھُ مضاف الیہ، یہِ چھُ مضاف۔ اردوَس منٛز چھُ گۄڈٕ یِوان یِمے۔ چھُنہ یِوان؟ یہِ چھُ وَنان مومن سُنٛد معراج۔ یا کٲشرِس منٛز تہِ یِوان، ہاں؟ مومن سُنٛد دیٖنُک تھم، پِلر۔ چھُنا؟ اچھا، یِم چھِ زٕ حدیث لۄکٕٹۍ نبی کریم صلی اللہ علیہ وسلم سٕنٛدۍ بہتریٖن حدیث زٕ۔ یِم گژھن تۄہہِ ییٚتہِ تہِ یاد، اگر نہٕ سورٕ کانٛہہ پوٚر آسہِ نہٕ یاد، حدیث زٕ گژھن گژھنہِ ییٚتنٕے۔ گژھِ نا؟ الصلاۃ چھُنہ اَسہِ پَیی، الصلاۃ خیر من النوم۔ حدیث کیٛاہ چھُ؟ الصلاۃ معراج المؤمن۔ الصلاۃ معراج المؤمن۔ روزیا یاد حدیث؟ تۄہہِ دوٚپوُ حدیث مبارک تہِ کوٚر یاد۔ الصلاۃ معراج المؤمن۔ نماز چھُ مومنہٕ سُنٛد۔ گژھیا یاد؟ الصلاۃ معراج المؤمن۔ گوٚو اکھ حدیث یاد۔ الصلاۃ معراج المؤمن۔ توتہِ ؤنِو نٮ۪مازِ ہٕنٛدِس اہمیتس پٮ۪ٹھ۔ ؤنِو نا، الصلاۃ معراج المؤمن۔ نٮ۪ماز چھِ مومنہٕ سُنٛد۔ بیٛاکھ حدیث چھُ، الصلاۃ عماد الدین۔ نٮ۪ماز چھُ دیٖنُک ستوٗن۔ گوٚو بیٛاکھ حدیث تہِ یاد۔ الصلاۃ عماد الدین۔ گٔے نا زٕ حدیث یاد؟ الصلاۃ معراج المؤمن، الصلاۃ عماد الدین۔ گٔے زٕ حدیث۔ روزِ نا یاد یِم؟ الصلاۃ معراج المؤمن۔ الصلاة عماد الدین۔ یِم چھِ حدیث، ہاں؟ الصلاة معراج المؤمن، کیٛاہ گوٚو؟ نماز چھِ مومن سُنٛد معراج۔ اچھا، مومن چھِ اَسہِ پَیی۔ مومن کٔمِس چھِ وَنان؟ اللہ تعالیٰ کِتھ پٲٹھۍ ڈِفاین کران مومنس؟ معراج چھُ سمجھُن، معراج کیٛاہ گوٚو؟ ہُپٲرۍ ییٚمہِ ساتہٕ أسۍ برونٛٹھ پَکو، پَتہٕ تُہۍ وٕچھِو، یَپٲرۍ بَنیو یہِ اَسہِ ہُتہِ وۄنۍ جملہٕ تہِ کَمپٕلیٖٹ۔ نٮ۪ماز چھِ مومن سُنٛد معراج۔ بَنیو نا؟ اَتٮ۪ن گوٚو وۄنۍ اَکھ مُبتدا خبر بَنہِ اَتھ مےٚ پانَے۔ بَنہِ نا؟ اچھا، معراج کیٛاہ گوٚو؟ تیٚلہِ کیٛازِ ووٚن نبی کریم صلی اللہ علیہ وسلم، یہِ چھُ مومنہٕ سُنٛد معراج؟ یِمن کَتہِ سفر؟ معراجس منٛز گوٚو واریاہ زیادٕ چیٖز، گٔے نا؟ وَلَقَدْ رَآهُ بِالْأُفُقِ الْأُعْلَىٰ، وٕچھِو، آیت پتہٕ پران تٔتھۍ۔ پتہٕ لَقَدْ رَآ مِنْ آیَاتِ رَبِّهِ الْكُبْرَىٰ، نبی کریم صلی اللہ علیہ وسلم وٕچھ تَتہِ رۄب سٕنٛز بجہِ بجہِ نِشٲنی۔ وۄنۍ ٲس نا جنت جہنم، ہاں؟ اہم چیٖز چھُ، معراجس منٛز سپدیو نبی کریم صلی اللہ علیہ وسلم شرف، تٔمۍ کوٚر رۄبس سۭتۍ مُلاقات۔ معراجس منٛز چھُ بوٚڑ چیٖز یِہوٚے۔ نبی کریم صلی اللہ علیہ وسلم سپٕدۍ ہم کلام اللہ تعالیٰ ہس سۭتۍ، تِمو کوٚر کلام اللہ تعالیٰ ہس سۭتۍ۔ معراج۔ تہٕ اَمے آیہِ ووٚنُکھ، نٮ۪ماز چھِ مومنہٕ سُنٛد معراج۔ مومن چھُ کران اللہ تعالیٰ سۭتۍ مُلاقات۔ کتھ منٛز؟ نٮ۪مازِ منٛز۔ معراج چھُ اَوَے آمُت یہِ وننہٕ۔ نٮ۪ماز چھِ مومنہٕ سُنٛد معراج۔ اَمیُک مطلب گوٚو، مومن چھُ کران کتھٕ کٔمِس سۭتۍ نٮ۪مازِ منٛز؟ ییٚلہِ وۄنۍ اِنسانس یہِ پتہ چھِ، مےٚ چھُ خۄدا صٲبَس سۭتۍ کرنہِ کتھٕ۔ ہاں؟ یہِ آسہِ آسان؟ یہِ آسہِ أکِس أکِس سۭتۍ تہِ وَنُن؟ آسہِ؟ ییٚلہِ یہِ کتھ آسہِ اللہ تعالیٰ۔ أسۍ چھِ کران، أسۍ چھِنہٕ اللہ تعالیٰ سۭتۍ ییٚتہِ کلام کران، کران پانس سۭتۍ کلام۔ تَتھ چھِ وَنان تحدیث النفس۔ پانس سۭتۍ گوٚو۔ پننہِ کتھ، پنُن آسان سونٛچان۔ ییٚلہِ نہٕ کُنی جایہِ کینٛہہ پیٚیہِ یاد، اللہ اکبر کوٚر سٹارٹ، کوٚرُے یوت اَسہِ، پتہٕ چھِ آسان وٕچھان، ٹاٹھ چھا سیوٚد کِنہٕ؟ چھِ یِمے کتھٕ کران۔ مگر نٮ۪ماز کیٛاہ چھِ؟ الصلاة معراج المؤمن۔ یہِ چھُ آسان اللہ تعالیٰ سۭتۍ کلام۔ اللہ تعالیٰ سۭتۍ چھُ کرُن۔ اَتہِ ییٚلہِ اِنسان پانہٕ ؤنۍ آسہِ کران، مےٚ چھُ کُنہِ ساتہٕ گژھان، بہٕ چھُس نا تۄہہِ وَنان، کُنہِ ساتہٕ چھُ گژھان مےٚ مُشکِل، بہٕ چھُس پرناوان، پٔتۍ کِنۍ لگہِ کانٛہہ کَتھ، مےٚ گژھِ ہا برداش؟ یہِ گوٚو تیٚلہِ تہِ مِثال، بہٕ چھُس تُہٕنٛدِ کھۄتہٕ کمزور۔ وۄنۍ ییٚلہِ خۄدا صٲب چھُ، ہاں، سُہ چھُ دَپان، مےٚ آو بنٛدٕ کَتھ سۭتۍ مُلاقاتَس نا، یہِ چھُ خۄدا صٲبَس نِش یِوان، بہٕ کَرٕ ژےٚ سۭتۍ کلام، پَتہٕ چھُ آسان کیٛاہ کَران؟ آسہِ اللہ تعالیٰ ہَس برداش گژھان۔ اَوَے چھُ پَتہٕ خۄدا صٲب کیٛاہ وَنان؟ فویل لل، یہِ چھُ تِتھنٕے پَتہٕ آسان، یِم پننہِ نٮ۪مازِ نِش غٲفِل۔ یِمن چھَنہٕ پَیی أسۍ کوٚتَن آے، أسۍ کیٛاہ کَرُن وٕنکٮ۪ن۔ یہِ چھُ معراج سون، اَسہِ چھُ کلام وٕنکٮ۪ن کٔمِس سۭتۍ کَرُن؟ اللہ تعالیٰ ہَس سۭتۍ۔ یِم آسان پانہٕ ؤنۍ کَران، یا چھِ آسان، کیٛاہ چھِ اَتھ وَنان، أتھۍ موقعس پٮ۪ٹھ وٕچھان کٕمَن گَرٮ۪ن باقٕے چیٖز۔ گوٚو، یہِ چیٖز گژھِ روزُن ذہنَس منٛز تہِ، گژھِ نا؟ نٮ۪ماز چھِ آسان مومنہٕ سُنٛد معراج۔ دوٚیِم گوٚو، الصلاة عماد الدین۔ نٮ۪ماز کیٛاہ چھِ؟ دیٖنُک ستوٗن۔ دیٖن چھُ اَسہِ پَیی وۄنۍ، ہا؟ عماد چھُ سَمجھُن، ستوٗن۔ پِلر۔ یَتھ پِلرَس کۭژاہ اہمیت چھِ؟ یِم پِلر زٕ آسہِ نہٕ دَرٮ۪تھ۔ گۄڈٕ چھِ سَمجھِنۍ پِلرَس کۭژ اہمیت چھِ آسان۔ پَتہٕ آو وَننہٕ نٮ۪ماز چھُ تۄہہِ اَمچی حیثیت تھاوان دیٖنَس منٛز۔ کَمِچ؟ ژور پِلر چھِ دیٖنَس۔ اکھ گٔے بُنیاد طلب۔ بُنیاد کیٛاہ گٔے؟ شہادت۔ ہاں؟ اکھ گٔے بُنیاد۔ پتہٕ کس پِلر چھِ؟ ژورن پِلرن پٮ۪ٹھ چھُ یہِ قٲیِم۔ یِمو ژورو پِلرو منٛز چھُ اکھ، بیٛاکھ چھُ زکوٰۃ۔ یِم چھِ لرِ لرِ، چھِنہ؟ نٮ۪ماز تہٕ اگر یہِ پِلرٕے یتھ ترٛٲیِتھ ژھٕن، امیُک مطلب گوٚو یہِ عمارت دَرِ نہٕ۔ یہِ چھُ پِلرس آسان اہمیت۔ سۄے اہمیت آیہِ سمجھاونہٕ، نٮ۪ماز کیٛاہ چھُو؟ یہِ چھُ پِلر تۄہہِ۔ دیٖن دٲری چھُو تۄہہِ أتھۍ پٮ۪ٹھ۔ کتھ پٮ۪ٹھ قٲیِم؟ نٮ۪ماز۔ اگر تُہۍ نٮ۪ماز ترٛٲوٕ، دیٖن دٲری چھَنہٕ کُنی۔ یہِ ما دَری؟ اِمیجنیشن۔ بنوو ژور پور تہِ اَسہِ مگر خیالن منٛز۔ سٲنۍ دیٖن دٲری ہُنٛد یُس زن پلاٹ چھُ نا، اتھ چھِنہٕ کانٛہہ کتھٕے، اتھ کۭتیاہ پور چھِ۔ مگر اصلاً ییٚلہِ أسۍ وٕچھو نا، اصلاً چھِ أسۍ وٕچھو نا، أسۍ چھِنہٕ ہٮ۪کان دیٖنٕچ عمارت قٲیِم کٔرِتھ۔ سۄ کِتھ پٲٹھۍ گژھِ قٲیِم؟ اَتھ گژھِ پِلر آسٕنۍ۔ اَکہِ چھِ نٮ۪ماز، بیٚیہِ چھُ زکوٰۃ۔ سُہ تہِ چھُنہٕ پِلر، زکوٰۃ تہِ چھُ۔ ییٚلہِ کٲنٛسہِ زکوٰۃ یی کَتھ منٛز، یِم چھِ ہنٛگہٕ تہٕ منٛگہٕ گژھان کیٛاہ؟ اَتھ پٮ۪ٹھ گژھان مَزَے۔ اَتھ وازَس چھُنہٕ مَزَے یِم دۄہَے زکوٰۃ پَرو۔ کیٛازِ؟ کَڑُن آسان۔ یہِ چھُنہٕ آسان۔ مگر اصلاً چھُ یہِ ستوٗن۔ ییٚلہِ نہٕ یہِ قٲیمٕے گژھِ، باقٕے چیٖز چھِنہٕ۔ یہِ چھُ، حدیث مبارکس چھُ آسان وسیع مفہوٗم، أسۍ کوٗتاہ وَنو چھُنہ۔ تہٕ وۄنۍ گوٚو زٕ روٗدۍ اَسہِ اِنشاء اللہ یاد، روٗدیا؟ الصلاۃ۔ یَتھ چھُ فٲیدٕ پَنُن اکھ۔ اگر یاد تھوو نا، نٮ۪ماز پرنہٕ برونٛٹھ گژھِ یہِ گۄڈٕ اَکہِ لَٹہِ أنٛدری پَرُن۔ الصلاۃ معراج۔ یہِ چھُ پَیی مےٚ چھُ کٔمِس سۭتۍ کلام کَرُن۔ پَتہٕ یورُک یُس آسہِ سُہ آسہِ، ہا، مٔنِش تَل ٲسۍ تَن لَرِ۔ أمِس کیٛاہ چھُ؟ اَصلی احکم الحاکمین کُس چھُ؟ الیس اللہ باحکم۔ چھِنہ پَران أسۍ آسان۔ یہِ تھاوُن سۭتی۔ کَمہِ ساتہٕ؟ یُتھُے نٮ۪ماز چھِ آسان پَرٕنۍ، یہِ گژھِ کَرٕنۍ کوٗشِش أنٛدرۍ کِنۍ پَرنٕچ۔ تہٕ دوٚیِم، گِنٛدنَس وِنٛدنَس منٛز آسہِ نا مصروٗف۔ پوٚو یاد، کُس؟ دیٖنُک پِلر چھُ، ہاں؟ اس لیے چھَم اہمیت کَتھ؟ تہٕ یِم چھِ دۄنوَے، کیٛاہ چھِ اَتھ وَنان؟ یہِ ووٚن مےٚ معراج المؤمن۔ یہِ تہِ کیٛاہ چھُ؟ مضاف مضاف الیہ چھُنا؟ اوٚتَن تام یِم اَسہِ مضاف مضاف الیہ پٔرۍ، یِم ٲسۍ واحدٕے یوت وَنان۔ دیٖنُک سوٚت۔ مُسلمان سُنٛد لٔڑکہٕ، اَسہِ کیٛاہ ووٚن؟ ولد المسلم، مضاف مضاف الیہ، ولد ال۔ وۄنۍ ٲسۍ کٲنٛسہِ، کیٛاہ چھِ اَتھ وَنان، مُسلمانَس زٕ شُرۍ۔ وۄنۍ ٲسۍ زٕ شُرۍ۔ کٔژ زٕ؟ زٕ گوٚو نا تثنیہ۔ یِمَن چھِنہٕ دۄنوٕنی اضافت أمِس کُن کَرٕنۍ۔ گوٚو یِم بَنے مضاف وٕنکٮ۪ن کٔژ؟ گوٚو مضاف ہیٚکہِ نہٕ اَکوے تہِ ٲسِتھ، مضاف ہیٚکن زٕ تہِ ٲسِتھ، غلبہٕ تہِ ٲسِتھ۔ اوٚتَن تام پوٚر اَسہِ اَکھ، وۄنۍ ووٚن اَسہِ زٕ مضاف۔ مےٚ ووٚن وۄنۍ ولد المسلم، یِم کٔژ گٔے؟ مُسلمان سُنٛد لٔڑکہٕ۔ وۄنۍ چھِ مُسلمان سٕنٛدۍ زٕ لٔڑکہٕ مےٚ وَنُن۔ ولدانہِ اوس نا؟ اَسہِ اوس ولدانہِ۔ مگر اَسہِ ووٚن نا، یُس تثنیہ چھُ، تَتھ چھُ نوٗن آسان، تَتھ چھُ نوٗن پٮ۪وان ژھٕنُن ترٛٲیِتھ۔ المسلم، ولد المسلم، ولد ال، مُسلمان سٕنٛدۍ، مُسلمان سٕنٛدۍ کٔژ؟ زٕ نیٚچوۍ۔ تہٕ ولدانہِ چھُ یہِ اَصلی۔ یَتھ ژھُن اَسہِ نوٗن ترٛٲیِتھ۔ کیٛازِ روٗل چھُ اَسہِ، یُس تثنیہ چھُ، تَتھ چھُ نوٗن پٮ۪وان ژھٕنُن ٲخری۔ ولد ال۔ وۄنۍ زَن أسۍ غلبہٕ، مُسلمان سٕنٛدۍ غلبہٕ چھُ اولاد ال۔ اگر گوٚو وۄنۍ پننہِ مرفوع حالتس منٛز یہِ۔ اولاد المسلم، مُسلمان سٕنٛدۍ واریاہ اولاد ییٚمہِ ساتہٕ آسن۔ گوٚو یہِ، یُس یہِ مضاف چھُ، سُہ ہیٚکہِ اَکوے تہِ ٲسِتھ، تِم ہیٚکن زٕ تہِ ٲسِتھ، تِم ہیٚکن غلبہٕ تہِ ٲسِتھ۔ وۄنۍ اَتھ منٛز تہِ ٲس تھوڑا کَرٕنۍ پرٛٮ۪کٹِس۔ بہٕ دَپہٕ تۄہہِ، کمرٕچ دٲر۔ تُہۍ کیٛاہ ؤنِو اَتھ عربی پٲٹھۍ؟ دارِ کیٛاہ چھِ وَنان؟ نافذتُن۔ کمرس کیٛاہ چھِ وَنان؟ غرفتُن۔ وۄنۍ وَنہٕ بہٕ تۄہہِ کمرٕچ دٲر۔ کٔر نا دارِ مےٚ اضافت کمرس سۭتۍ؟ یہِ چھِ کمرٕچ دٲر۔ تُہۍ کیٛاہ ؤنِو اَتھ؟ نافذتُ ال، ہاں؟ غرفتِ۔ نافذتُ ال۔ وۄنۍ وَنہٕ بہٕ تۄہہِ کمرٕچ زٕ دارِ۔ تۄہہِ چھُو نافذتانِ اَتہِ زٕ، مگر نوٗن چھُ ژھٕنُن ترٛٲیِتھ۔ نافذتَ الغرفتِ۔ وۄنۍ زَن آسہِ غلبہٕ۔ نافذات یا چھُ نوافذ، ہاں؟ اَتھ چھُ دۄنوَے یِوان، مقصر تہِ تہٕ ہُہ تہِ۔ نوافذ، تہِ گٔے غلبہٕ دارِ، نافذات۔ نافذات الغرفۃ کیٛاہ گوٚو؟ نوافذ یا نوافذ الغرفۃ۔ یتھ منٛز کیٛاہ چھُ مضاف تہٕ یتھ منٛز کیٛاہ چھُ مضاف الیہ؟ یِم دارِ چھِنہ نوافذ، یِم گٔے مضاف، گٔے نا؟ کمرٕ یُس چھُ، یہِ گوٚو مضاف الیہ، ییٚمہِ سٕنٛز یِم چھِ۔ یہِ چھُ غرفہ اکھ فی الحال کمرٕ۔ یِم زن یِم نوافذ چھِ، یِم کیٛاہ چھِ؟ جمع۔ گوٚو اتٮ۪ن آیہِ مضاف اَسہِ غلبہٕ، دۄیو کھۄتہٕ زیادٕ، ہاں؟ کُنہِ ساتہٕ ہیٚکہِ ٲسِتھ، یِم زن یِم مضاف الیہ چھِ، تِم تہِ ہیٚکن ٲسِتھ اَکہِ کھۄتہٕ زیادٕ۔ ہیٚکہِ نہ ٲسِتھ؟ مُسلمانن ہٕنٛدۍ شُرۍ۔ مُسلمان تہِ ہیٚکہِ نہ غلبہٕ اَتہِ۔ مُسلمانن ہٕنٛدۍ شُرۍ۔ گوٚو، اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو، کُنہِ ساتہٕ ہیٚکہِ یِتھ مضاف تہِ جمع، مضاف الیہ تہِ جمع۔ سُہ وَنو نہٕ أسۍ، یِمن چھِ مطابقت، یِم پیٚیہِ اَنٕنۍ نہ، سُہ ہیٚکہِ باے چانس یِتھ کُنہِ جایہِ، ہاں؟ ہُہ تہِ جمع، یہِ تہِ جمع۔ یا ہُہ تہِ واحد، یہِ تہِ واحد، ہیٚکہِ یِتھ۔ روٗل چھُنہٕ سُہ، اَسہِ پوٚر نہ گۄڈَے، مطابقت چھُنہٕ ضروٗری، ہُہ تہِ گژھِ آسُن واحد، یہِ تہِ گژھِ آسُن واحد، تہِ چھُنہٕ ضروٗری، مگر کُنہِ جایہِ ہیٚکہِ یِتھ۔ مسلمانوں کی اولاد، ہاں؟ مسلمانن ہٕنٛدۍ اولاد۔ اتھ منٛز کُس چھُ مضاف؟ اولاد۔ یِم کٕہٕنٛدۍ چھِ؟ گوٚو مُسلمان کیٛاہ گٔے؟ تِم گٔے مُضاف الیہ۔ گۄڈٕ چھِ أسۍ اَنان مُضافٕے، یہِ چھُنہ اَنان؟ مُضاف چھُ ییٚتہِ اولاد، اولادَس چھِ وَنان اولادٕے، چھِس نہ وَنان؟ اولادُن ٲسِس وَنان، وۄنۍ ییٚلہِ یہِ مُضاف چھُ، اَتھ چھُ اَکھ ژَٹُن، یہِ کیٛاہ گوٚو؟ اولاد۔ مُسلِموٗن یِم چھِ؟ اَتٮ۪ن چھَنہٕ تۄہہِ بیٚیہِ کَرٕنۍ پرٛیکٹِس۔ یُس وۄنۍ مُسلِموٗن چھُ، کیٛاہ چھُ؟ مُسلِموٗن چھا؟ نوٗن کیٛازِ ژَٹو؟ اَوَے ووٚن، اَتھ چھِ کَرٕنۍ پرٛیکٹِس۔ نوٗن کیٛازِ ژَٹو؟ مےٚ کیٛاہ چھُ اَنُن یہِ؟ مےٚ چھُ اَنُن یہِ مُضاف کِنہٕ مےٚ چھُ اَنُن یہِ مُضاف الیہ؟ مُضاف الیہ یُس چھُ، تَتھ چھا نوٗن پٮ۪وان ژَٹُن؟ مُضافَس چھُ آسان نوٗن ژَٹُن۔ مُضاف الیہ چھُ آسان مجروٗر اَنُن۔ یَتھ کیٛاہ چھِ مجروٗر حالت آسان؟ مُسلِمیٖنَ۔ کیٛاہ چھُ آسان؟ اولاد المسلمین۔ اَتھ چھُ تھاوُن تھوڑا، اگر یہِ مےٚ ہُہ مُضاف، ییٚلہِ بہٕ یہِ مُضاف اَنہٕ نا، تَتٮ۪ن چھُ اَتھ نوٗن تھاوُن ترٛٲوِتھ۔ بہٕ وَنہٕ تۄہہِ کشمیٖرٕکۍ مُسلمان۔ گۄڈٕ وَنو اَکھ، واحدِ پٮ۪ٹھ کَرو شروٗع۔ کشمیٖرُک مُسلمان۔ اَتہِ کُس چھُ ہُہ؟ اُردو پٲٹھۍ ؤنِو تُہۍ گۄڈٕ کشمیر کا مسلمان۔ مُضاف کُس چھُ؟ گۄڈٕ چھُ اَنُن یِہوٚے مُسلِم، ہاں؟ کشمیر۔ اَتھ ہٮ۪کو أسۍ ال تہِ ترٛٲوِتھ، الکشمیر، ہاں؟ مگر اَسہِ ووٚن، یِم چھِ آسان کیٛاہ؟ مُلکَن شہرَن ہٕنٛدۍ ناو۔ یِم چھِنہٕ غیر منصرف، اَسہِ ووٚن زیر یَس نہٕ پَتہٕ کینٛہہ، تَتہِ یی تَتٮ۪ن زبر۔ مُسلِم الکشمیر۔ گوٚو کشمیٖرُک مُسلمان۔ وۄنۍ زَن ٲسۍ یِم زٕ مُسلمان۔ زٕ مُسلمان ٲسۍ، مُسلِمانہِ اوس گۄڈٕ، پَتہٕ اوس الکشمیر، اوس نا؟ پَتہٕ مُسلِمان، پَتہٕ اوس کشمیر۔ مُسلِمانہِ گٔے نا زٕ مُسلمان۔ أتھۍ چھُ پٮ۪وان مُضافَس کیٛاہ کَرُن؟ نوٗن ژھٕنُن ترٛٲوِتھ۔ گوٚو پَتہٕ یَتھ پَرنہٕ مُسلِم الکشمیر۔ مُسلِم الکشمیر۔ وۄنۍ چھِ غلبہٕ مُسلمان کشمیر۔ ییٚتٮ۪ن گوٚو الکشمیر، گوٚو نا؟ مُسلِموٗن الکشمیر نہٕ وۄنۍ کینٛہہ۔ وۄنۍ آو نا یہِ مُضاف؟ ییٚتٮ۪ن آو یہِ مُضاف۔ اَتھ گوٚو نوٗن ژھٕنُن۔ اَتھ یی وۄنۍ، تۄہہِ چھُو پَیی پَتہٕ پَران کِتھ پٲٹھۍ چھِ أسۍ یِمَن، ییٚلہِ زیر زبر چھِ آسان، یِم چھِ ژھٕنان أسۍ ترٛٲوِتھ، ہا؟ ڈایریکٹ میٖم تہٕ لام۔ مُسلِم الکشمیر۔ پَرنَس منٛز چھِ فرق، ییٚتٮ۪ن چھُ یہِ مُسلِم الکشمیٖری یہِ۔ پَرنَس منٛز چھُ، ییٚتہِ چھُ ہیوٗے۔ پرٛوننسیشن باسان تۄہہِ ہِشی۔ مُسلِم الکشمیر، مُسلِم الکشمیر۔ چھُنہ باسان؟ مگر ییٚلہِ تُہۍ وۄنۍ نظر ترٛٲیِو، تۄہہِ چھو پَیی یہِ کِتھ پٲٹھۍ چھُ۔ یہِ چھُ مُسلِموٗن اوسمُت۔ یَتھ چھُ نوٗن ترٛٲوِتھ پَتھر۔ یہِ چھُ جمع، جمعس منٛز۔ ییٚتٮ۪ن چھُ یہِ واحد مُسلِم، چھُنہ؟ گوٚو، ییٚمہِ ساتہٕ یہِ مُضاف یِیہِ، تیٚلے چھُ اَتھ نوٗن ژھٕنُن ترٛٲوِتھ، تثنیہَس تہٕ جمعس۔ ییٚمہِ ساتہٕ یہِ مُضاف اِلیہ یی، تَتٮ۪ن چھُ یہِ مجروٗر حالتَس منٛز آسان۔ کیٛازِ مُضاف اِلیہ کَتھ حالتَس منٛز چھُ آسان؟ مجروٗر۔ تَتھ چھِ کَرٕنۍ تھوڑا تۄہہِ پرٛیکٹِس۔ دۄن مُسلمانَن ہٕنٛدۍ اولاد ووٚن اَسہِ۔ دۄن مُسلمانَن ہٕنٛدۍ زٕ شُرۍ چھِ۔ ہاں؟ دۄن لٔڑکَن کیٛاہ وَنو؟ ولدانِ ٲسۍ زٕ لٔڑکہٕ۔ مُسلمانَن دۄن کیٛاہ وَنان؟ مُسلِمانِ۔ گٔے فی الحال گٔے یِم، یِم چھِ زٕ مُسلمان، یِم چھِ زٕ لٔڑکہٕ۔ وۄنۍ دَپو أسۍ دۄن مُسلمانَن ہٕنٛدۍ یِم لٔڑکہٕ۔ گوٚو یِمَن کَرو أسۍ اِضافت کٕمَن کُن؟ یِم چھِنہ تَمہِ ساتہٕ مُضاف۔ ییٚلہِ یہِ مُضاف یُس چھُ آسان تثنیہ، تَتھ کیٛاہ چھُ گژھان؟ تَتھ چھُ نوٗن پٮ۪وان ژھٕنُن ترٛٲوِتھ۔ یُس مُضاف اِلیہ چھُ آسان، سُہ چھُ آسان مجروٗر۔ گوٚو مُسلِمانِ، مُسلِمَینِ، مُسلِمَینِ۔ چھےٚ نا مُسلِمَین تَتھ مجروٗر حالت۔ گوٚو پَتہٕ کیٛاہ لیکھوس؟ ولد المسلمين۔ اَتھ چھُ کَرٕنۍ پرٛیکٹِس۔ اَکھ گوٚو ولد المسلم، أکۍ سُنٛد۔ ییٚلہِ دۄن ہٕنٛدۍ وَنہوکھ، تثنیہ آو نا؟ تثنیہ ییٚمہِ ساتہٕ وَنہٕ مےٚ، کیٛاہ چھِ اَتھ وَنان؟ حالتِ جرس منٛز چھُم اَنُن، کیٛازِ مُضاف اِلیہ چھُ آسان مجروٗر۔ پَتہٕ چھِ بیٚیہِ پٮ۪وان یاد، ییٚمہِ ساتہٕ تثنیہَس آسان زٕے حالتہٕ آسان۔ مُسلِمانِ، مُسلِمَینِ، مُسلِمَینِ۔ گوٚو یہِ تیٚلہِ یِم تٔتھۍ حالتَس منٛز۔ ولد ال، بہٕ دَپہٕ، حامد کا بھائی۔ یہِ گوٚو مُضاف، مُضاف اِلیہ۔ ہاں؟ یہِ گوٚو مُضاف، مُضاف اِلیہ۔ مُضاف کُس چھُ اَتھ منٛز؟ کُس؟ بھائی۔ بھائی۔ تہٕ مُضاف اِلیہ؟ حامد۔ حامد۔ بٲیِس کیٛاہ چھِ وَنان؟ اَخُن۔ اَخُن، ہاں؟ اَخُن گوٚو بوے۔ ہاں؟ اچھا۔ وۄنۍ ییٚمہِ ساتہٕ یہِ مےٚ مُضاف چھُ، مُضاف ما چھُ تنویٖن رٹنٕے؟ وۄنۍ کیٛاہ چھُ کرُن؟ اکھ ہُہ، اتھ کیٛاہ چھُ؟ حامد۔ نہ، دِن، یہِ چھُ ہُہ علم۔ یہِ چھُنہ علم؟ حامدٍ۔ أخو حامدٍ۔ حامد کا۔ وۄنۍ زن ٲسۍ زٕ بٲے أمۍ سٕنٛدۍ، تیٚلہِ کیٛاہ وَنو؟ أخٌ گوٚو اکھ، ہاں؟ أخوانِ۔ أخوانِ، آنِ آو نا؟ أخوانِ گٔے زٕ۔ وۄنۍ کیٛاہ یی؟ أخوا گٔے زٕ۔ کیٛازِ نوٗن چھُنا ژھٕنُن ترٛٲیِتھ؟ أخوا حامدٍ۔ حامد کے دو بھائی۔ أخوا۔ یہِ چھُ یۄس لیول ییٚتٮ۪ن چھِنا، یوٗت چھُنہٕ پتہٕ قرآنس منٛز اَسہِ کینٛہہ، مگر ییٚلہِ أسۍ یوٗت پرو نا، تَتہِ گژھِ اَسہِ پتہٕ سہل، تَتہِ گژھِ اَسہِ واریاہ سہل پتہٕ۔ أخوا، وۄنۍ وَنو مُسلمان سُنٛد بوے۔ مُسلمان سُنٛد بوے، کیٛاہ وَنو؟ أخو المسلم، مُسلمان سُنٛد۔ چھُنا حدیث مبارک، المسلم أخو المسلم۔ مُسلمان چھُ مُسلمان سُنٛد۔ المسلم أخو المسلم، چھُنا؟ یہاں کیٛاہ چھُ؟ أخو المسلم، مسلمان کا بھائی۔ ہاں؟ وۄنۍ وَنو مُسلمان سٕنٛدۍ زٕ بٲے۔ أخوا۔ أخوا المسلم۔ گٔے مُسلمان سٕنٛدۍ۔ وۄنۍ زَن وَنو مُسلمان سٕنٛدۍ غلبہٕ بٲے۔ کٲنٛسہِ مُسلمانَس چھِ غلبہٕ بٲے۔ أخوان، جمع گوٚس إخوان۔ کیٛاہ گوٚس؟ إخوان المسلم۔ نہ، مسلم چھُنہ مُسلمان اَکوے۔ إخوان المسلم، مُسلمان سٕنٛدۍ بٲے۔ یہِ چھُ واحد فی الحال اَسہِ مُضاف الیہ یُس چھُنہ، سُہ چھُ اکھ گوٚو یُس مُضاف، وٕچھِو، ییٚتہِ چھُ مُضاف واحد، ییٚتہِ چھُ مُضاف تثنیہ زٕ، ییٚتہِ چھُ مُضاف جمع۔ مگر ترٛٮ۪نوٕنی منٛز چھُ مُضاف الیہ اَسہِ واحد۔ ییٚتہِ تہِ چھُ اَکوے مُسلمان، ییٚتہِ تہِ چھُ اَکوے، ییٚتہِ تہِ چھُ اَکوے۔ ییٚمہِ سٕنٛدۍ یِم چھِ، سُہ چھُنہ اَکوے۔ وۄنۍ اَنہون مُضاف الیہ تہِ تثنیہس منٛز۔ مُضاف الیہ اَنہون تثنیہس منٛز۔ ییٚتٮ۪ن کیٛاہ بَنہِ؟ أخو المسلمانِ نہٕ کینٛہہ، سُہ چھُنہ مجروٗر آسان ہُپٲرۍ۔ مُضاف الیہ چھُنہ مجروٗر یِوان۔ مسلمانِ، تَتھ کیٛاہ بَنہِ؟ مسلمینِ۔ گوٚو أخو المسلم، دۄن مُسلمانَن ہُنٛد بوے۔ أخو المسلمینِ۔ وۄنۍ وَنو دۄن مُسلمانَن ہٕنٛدۍ زٕ بٲے۔ یورٕ تہِ چھِ اَنٕنۍ گۄڈٕ زٕ بٲے۔ گوٚو أخوا۔ گوٚو نا؟ أخوا۔ پَتہٕ چھِ ہورٕ تہِ زٕ بٲے۔ أخوا المسلمینِ۔ یُس نہٕ اَتھ پرٛٮ۪کٹِس کَرِ، تٔمِس باسہِ ہا روٗل چھُ تۄہہِ یہِ پوٚرمُت۔ تثنیہس چھُ آسان مسلمانِ، مسلمینِ۔ یہِ چھُ اَسہِ پوٚرمُت۔ وۄنۍ چھُ پرٛٮ۪کٹِس، اگر نہٕ کَرٕ بہٕ، یہِ باسان زَن سَخ، نَتہٕ چھُنہٕ تیٚلہِ سَخ کینٛہہ۔ ہُہ چھُنہ پَیی، تثنیہس چھِ آسان زٕے حلقہٕ۔ المسلمانِ، اَتھ کیٛاہ بَنہِ؟ المسلمینِ۔ إخوان چھُ جمع، وۄنۍ اَنہو یورُک تہِ جمع۔ نہ، تثنیہ فی الحال، فی الحال اَنو تثنیہ۔ إخوان، دۄن مُسلمانَن ہٕنٛدۍ بٲے غلبہٕ۔ إخوان المسلمینِ۔ وۄنۍ اَنون جمعس منٛز۔ غلبہٕ مُسلمانَن ہُنٛد اکھ بوے۔ گوٚو غلبہٕ مُسلمان، تِمنٕے کُن کٔرٕس نا نسبت۔ گوٚو غلبہٕ مُسلمان کیٛاہ چھِ؟ مُضاف الیہ۔ تِہُنٛد بوے۔ یہِ بوے چھُ اَکوے فی الحال، گوٚو اکھ۔ اکھ ہُہ، ہاں؟ فی الحال غلبہٕ مُسلمانَن کیٛاہ وَنان؟ مسلمون۔ چھِنہ وَنان مسلمون۔ مگر مُضاف الیہ چھُنہ مجروٗر۔ مسلمین۔ أخو المسلمین۔ أخو گوٚو مُسلمانَن ہُنٛد اکھ بوے۔ وۄنۍ وَنو مُسلمانَن ہٕنٛدۍ زٕ بٲے۔ أخوا چھُنہ؟ أخوا المسلمین۔ مُسلمانَن ہٕنٛدۍ کٔژ بٲے؟ وۄنۍ گٔے غلبہٕ۔ إخوان۔ إخوان المسلمین۔ بیٚیہِ إخوان المسلمین، یَتھ مِصرَس منٛز اوس ہُہ تعریٖف۔ إخوان المسلمین، مُسلمانَن ہٕنٛدۍ بٲے۔ اَتھ چھِ تھوڑا تھوڑا کَرٕنۍ پرٛٮ۪کٹِس۔ بیٚنہِ چھِ وَنان أختٌ، بٲیِس چھِ وَنان اَخُن، بیٚنہِ چھِ وَنان اُخت۔ اُختُن کیٛاہ گٔے؟ وۄنۍ وَنو زید کی بہن۔ بہن، یِہوٚے چھَنہ مُضاف؟ اُختُن ما یی وۄنۍ؟ اُختُ زیدٍ۔ اُختُ زید کی۔ وۄنۍ وَنو عمر کی بہن۔ اُختُ عمرَ، کیٛازِ عمر چھُ غیر منصرف، اَتھ چھَنہٕ زیر یِوان۔ اُختُ۔ وۄنۍ وَنو محمد کی بہن۔ اُختُ محمدٍ۔ وۄنۍ وَنو ابراہیم کی بہن۔ اُختُ ابراہیم۔ ابراہیم چھُنہ غیر منصرف۔ ہود کی بہن، اُختُ ہودٍ۔ صالح کی بہن، اُختُ صالحٍ۔ ہاں؟ لوط کی بہن، اُختُ لوطٍ۔ ہاں؟ اکھ چھُ مرفوع، بیٛاکھ چھُ مجروٗر۔ اُختُ لوطٍ۔ وۄنۍ وَنو یعقوب کی بہن، اُختُ یعقوبَ۔ کیٛازِ یعقوب کیٛاہ چھُ؟ بیٚیہِ چھُنہ منصرف اَسہِ۔ کُس کُس؟ آ۔ نوح کی قوم۔ قرآنس منٛز چھُ قومُ نوحٍ۔ یُتھُے سہل چھُ اَسہِ قرآنس منٛز پَرُن۔ ییٚلہِ تۄہہِ سخ تہِ پٔرِو، سہل باسہِ تۄہہِ پَتہٕ زیادٕ سہل۔ قومُ نوحٍ۔ زٕ پیش چھِنہٕ یَتھ کینٛہہ، ہاں؟ آ۔ یا مجروٗر، یَتھ تھاو نہٕ زبر تہٕ پیش کینٛہہ۔ کیٛازِ؟ یہِ چھُ مُضاف الیہ۔ بیٚیہِ چھُ یہِ منصرف، چھُنہ؟ قومُ نوحٍ۔ وۄنۍ زَن اوس ابراہیم سُنٛد قوم، تَتھ کیٛاہ آسہِ؟ قومُ ابراہیم۔ ابراہیم سٕنٛدۍ صحیفہٕ۔ صحیفہٕ ہُنٛد جمع گوٚو صحف۔ فی الحال لیکھو صحف۔ یی چھا؟ صحف ابراہیم۔ صحف، فُن نہٕ کینٛہہ، صحف ابراہیم۔ یہِ اوس مجروٗر، مگر یہِ چھُ غیر منصرف۔ اوے آو ابراہیم۔ یی چھا صحف ابراہیم؟ تیٚلہِ بدلے مےٚ ترتیٖبٕے۔ ترتیٖب بدلے یا؟ کیٛازِ بدلے ترتیٖب؟ ترتیٖب کیٛازِ بدلے؟ روٗل بدلیوا؟ نہ، غیر منصرف چھُ یورٕ، ییٚتٮ۪ن تہِ اوس نا غیر منصرف۔ قومُ ابراہیم۔ اَتٮ۪ن نَے بدلیوٕے روٗل۔ ییٚتٮ۪ن بدلیوا؟ نہ۔ کَتہِ بدلیو؟ اَسہِ ما چھُ روٗل تھوٚومُت یہِ، یُس زَن مُضاف چھُ، سُہ گژھِ مرفوٗعٕے آسُن؟ تہِ ما ووٚن اَسہِ؟ سُہ ہیٚکہِ کینٛہہ تہِ ٲسِتھ۔ سُہ ہیٚکہِ کُنہِ تہِ حالتس منٛز ٲسِتھ یہِ۔ اَسہِ چھُ روٗل یہِ، یہِ آسہِ مجروٗر۔ اَسہِ چھُ وۄنۍ غیر منصرف، یہِ چھُنہٕ کینٛہہ۔ ییٚتٮ۪ن آسہِ کیٛاہ؟ زیر تہِ، زبر تہِ۔ فی الحال پٔرۍ أسۍ پیش وٲلی یوت۔ پگاہ پرو أسۍ مثال پتہٕ ہُہ۔ زبرِ وٲلۍ تہِ ہیٚکہِ ٲسِتھ، زیرِ وول تہِ ہیٚکہِ ٲسِتھ۔ یا یُس مُضاف چھُ، سُہ ہیٚکہِ مرفوع تہِ ٲسِتھ، منصوٗب تہِ ٲسِتھ۔ یہِ چھُ آسان مجروٗرٕے یوت۔ یَتھ پوٚر نہٕ سُہ روٗلٕے، یَتھ پوٚر اَسہِ روٗل صرف تنویٖن آسٮ۪س نہٕ کینٛہہ، الف لام آسٮ۪س نہٕ کینٛہہ۔ اگر تثنیہ یا جمع سالم مذکر اوس، تیٚلہِ آسٮ۪س نہٕ نوٗن پٔتۍ کِنۍ۔ باقٕے پوٚر اَسہِ، باقٕے ما تھوٚو اَسہِ کنڈِشنٕے۔ گوٚو اَتھ ہیٚکہِ پیش تہِ یِتھ، زبر تہِ یِتھ۔ اَتہِ کیٛازِ چھِ وۄنۍ سُہ پَرو أسۍ پَتہٕ برونٛٹھ کُن، ییٚمہِ ساتہٕ تُہۍ پٔرِو بیٚیہِ بیٚہن۔ تۄہہِ تَرِ پانَے فِکرِ اَتھ کیٛازِ اوس یہِ۔ إن هذا لفي الصحف الأولى۔ اَتھ چھُ بٕتھِ آمُت گۄڈٕ فی۔ آ، تَوَے موٗجوٗب چھُ پَتہٕ یَتھ لَگان زیر۔ نَتہٕ چھُ یہِ اَصلاً ہُہَے صحف ابراہیم۔ اگر یِژٕے ہن آسہِ نا لیکھُن ابراہیم سٕنٛدۍ صحیفہٕ، اَسہِ چھُ لیکھُن صحف ابراہیم۔ ییٚلہِ دَپو ابراہیم سٕنٛدٮ۪ن صحیفن منٛز، تَمہِ ساتہٕ ووٚن اَسہِ پَتہٕ فی صحف۔ إن هذا لفي الصحف۔ گۄڈٕ چھُ اللہ تعالیٰ دَپان، یہِ دُنیا چھُنہٕ کِہیٖنۍ، تُہۍ چھِو دُنیاہَس پَتہٕ لٔگمٕتۍ، ٲخرت چھُو مٔشرومُت۔ پَتہٕ دَپان، یِہوٚے نصیحت ٲس کَتہِ؟ پرٛانٮ۪ن صحیفن منٛز تہِ۔ کٕمَن صحیفن منٛز؟ ابراہیم سٕنٛدٮ۪ن صحیفن منٛز۔ بیٚیہِ پَتہٕ تیٚلہِ چھُ یہِ صحف موسیٰ تہِ، چھُنہ؟ کیٛاہ چھُ؟ صحف موسیٰ۔ مگر یہِ آو نہٕ مجروٗر کینٛہہ۔ یہِ چھُنہ مبنی، ووٚن نہ اَسہِ؟ مبنی چھِ زٕے پٔرسنٹ، تِم چھِنہٕ بدلان۔ یہِ چھُ سُے مبنی موٗجوٗب۔ یہِ تہِ چھُ حالتِ جرس منٛزٕے، مگر شکل بدلیس نہٕ۔ یہِ چھُ پٔتِم پاوُن تھوڑا یاد، اَسہِ کیٛاہ چھُ پوٚرمُت۔ یہِ چھُ یی تَمی منٛز۔ یہِ ہن یی سٲرٕے اِنشاءاللہ سمجھ، یی نا؟ اَتھ ہن کٔرۍزیو تھوڑا بہت ذہنس منٛزٕے، کٔرۍزیو یہِ رِپیٖٹ، ہا، کیٛاہ کیٛاہ پوٚر، رِوِجن چھُو کَرُن، پَتہٕ چھُ گژھان سہل۔ پَتہٕ پَرو یہِ بیٚیہِ تہِ برونٛٹھ کُن کیٛاہ کیٛاہ ہیٚکہِ ٲسِتھ۔